السلام علیکم، خیر مقدم چھُ تُہُنٛد بیٚیہِ اَکہِ پھِرِ سانہِ چینلہِ A to Z IT Services پٮ۪ٹھ۔ أزیُک ٹاپِک چھُ سون جنریشنز آف کمپیوٗٹرس، یُس زن دوٚیِم لیکچر چھُ کٲشِر پٲٹھۍ لیکچر سیٖریٖز آن کمپیوٗٹر فنڈامنٹلز یا نالیج آف کمپیوٗٹر ایپلیکیشنز پٮ۪ٹھ۔ تہٕ آز چھِ اَسہِ کَتھ کَرٕنۍ جنریشنز آف کمپیوٗٹرس مُتعلِق۔ ؤلِو وٕچھو کیٛاہ کیٛاہ چھُ اَتھ منٛز کنٹینٹ، ٹھیٖک چھا؟ تہٕ ساروی کھۄتہٕ گۄڈٕنٮ۪تھ تھٲیِو تُہۍ یاد کہِ five generations of computers are there۔ کیٛاہ کیٛاہ؟ First generation, second, third, fourth and fifth۔ تہٕ ییٚلہِ تہِ أسۍ اَکھ خاص پویِنٛٹ ییٚتھَس کہِ ییٚلہِ تہِ أسۍ جنریشنز آف کمپیوٗٹرن مُتعلِق کَتھ کَران چھِ، تَتِتھَس چھُ تۄہہِ یاد تھاوُن کہِ we are talking about electronic computers، ٹھیٖک چھا؟ یِتھ پٲٹھۍ أسۍ راتھ کِس لیکچرس منٛز، اگر تۄہہِ پٔتمِس لیکچرس منٛز یاد آسہِ، اَسہِ کَرے کَتھ پاسکلز کیلکُلیٹر یا اینالیٹِکل انجن، تِم ٲسۍ، یا سُہ ایبیکس اوس فٔسٹ کمپیوٗٹنگ ڈِوایس، تِم چھِ میکنِکل کمپیوٗٹرس۔ واریاہ تَمہِ برونٛٹھ آیہِ واریاہ کمپیوٗٹرس یِم میکنِکل ٲسۍ، یِمن ڈِفرنٹ یہِ آرکِٹیکچر اوس۔ مگر ییٚمہِ ساتہٕ أسۍ الیکٹرانک کمپیوٗٹرزن ہٕنٛز کَتھ چھِ کَران، یِم زَن وٕنکیٚس تہِ أسۍ یوٗز کَران چھِ، اَتھ پٮ۪ٹھ گُزرے پانٛژھ جنریشنہٕ، ٹھیٖک چھا؟ اَتھ منٛز آیہِ پانٛژھ جنریشنز آف کمپیوٗٹرس۔ تہٕ گۄڈٕنِچ جنریشن مُتعلِق کَرو أسۍ گۄڈٕ کَتھ کہِ فٔسٹ جنریشن کمپیوٗٹرز کٕم ٲسۍ، ٹھیٖک چھا؟ تہٕ یِہُنٛد پیٖریڈ کَتہِ پٮ۪ٹھ کوٚت تام ٲسۍ یِم۔ گۄڈٕنیتھٕے چھُ تۄہہِ تھاوُن یاد، first generation computers came in between 1946 to 1959، ٹھیٖک؟ تہٕ فٔسٹ جنریشن کمپیوٗٹرس مُتعلِق چھِ تۄہہِ کینٛہہ پویِنٛٹٕس یاد تھاوٕنۍ، یِم زَن، مطلب، ییٚمہِ ساتہٕ تہِ تُہۍ فٔسٹ جنریشن کمپیوٗٹر بوٗزِو، یِم پویِنٛٹ چھِ تۄہہِ، مطلب، یِم گژھن سٹرایِک کَرٕنۍ تۄہہِ دٮ۪ماغس منٛز۔ کیٛاہ کیٛاہ؟ کہِ فٔسٹ جنریشن کمپیوٗٹرن ہُنٛد پیٖریڈ ہسا چھُ 1946 ٹُو 1959۔ دوٚیِم، ویکیوٗم ٹیوٗبٕس ہسا ٲسۍ یَتھ منٛز یوٗز گژھان، ٹھیٖک چھا؟ ویکیوٗم ٹیوٗبٕس ہسا ٲسۍ یَتھ منٛز یوٗز گژھان، یہِ کیٛاہ، یِتھ پٲٹھۍ زَن ییٚتھَس چھُ اَسہِ لیکھِتھ 1946 ٹُو 1959، اینڈ اَتھ منٛز ہسا اوس مین کمپوننٹ یُس اوس، سُہ اوس ویکیوٗم ٹیوٗبٕس، ٹھیٖک؟ تہٕ J.P. Eckert and J.P. Mouchie invented the first successful electronic computer called ENIAC یا ENIAC، ییٚمیُک فُل فارم چھُ Electronic Numeric Integrated and Calculator۔ یہِ چھُ تۄہہِ تھاوُن یاد۔ تہٕ کینٛہہ ایگزامپل فٔسٹ جنریشن کمپیوٗٹرٕچ چھِ ییٚتھَس دِتھ، ENIAC چھُ، EDVAC چھُ، UNIVAC چھُ، IBM 701 and IBM 650۔ These are all examples of first generation computers۔ اگر تۄہہِ وۄنۍ وٕچھُن آسہِ کیُتھ اوس آسان فٔسٹ جنریشن، کہِ ییٚتھَس چھِ اِمیج ہن تہِ دِتھ، وٕچھ کوٗتاہ بوٚڑ اوس آسان۔ کہِ ہارڈ ڈِسک تہِ اگر اَمِچ أسۍ وٕچھو، سۄ ٲس آسان یۄس یہِ کُنہِ لوڈ کیریَرس وغیرہس منٛز ٲس پٮ۪وان سۄ اَنٕنۍ، ٹھیٖک چھا؟ تہٕ سایز اوس آسان واریاہ بوٚڑ، ویکیوٗم ٹیوٗبٕس اوس مین کمپوننٹ اَتھ منٛز یوٗز گژھان۔ تہٕ تی چھُ ییٚتھَس تہِ ؤنِتھ کہِ it is made of vacuum tubes۔ یُس زَن تَمہِ ساتہٕ کمپوننٹ، الیکٹرانک کمپوننٹ اوس سُے ایویلیبل تَمہِ ساتہٕ مارکیٹَس منٛز، تَوَے ٲس یِہوٚے ویکیوٗم ٹیوٗبسٕے یوٗز گژھان۔ These computers calculate in milliseconds، کہِ کیلکولیشن کَتھ منٛز ٲس گژھان؟ مِلی سیکنڈَس منٛز۔ یہِ پویِنٛٹ تہِ چھُو تۄہہِ یاد تھاوُن کہِ فٔسٹ جنریشن کمپیوٗٹرَس منٛز ہسا ٲس گژھان کیلکولیشن مِلی سیکنڈَن منٛز۔ ٹھیٖک، تھٲیِو تُہۍ یاد یِم پویِنٛٹ۔ فٔردر مور وٕچھو أسۍ کیٛاہ چھُ۔ These first generation computers relied on machine language۔ Machine language اوس مین یَتھ پٮ۪ٹھ یِم رِلاے ٲسۍ کران کہِ یہِ چھِ سۄ پروگرامِنگ لینگویج یۄس کمپیوٗٹر چھُ انڈرسٹینڈ کران، ٹھیٖک چھا؟ تہٕ یِم کمپیوٗٹر ہسا ٲسۍ لِمِٹِڈ کیٛاہ، اکھ پرابلم کرن یِم solve at a time, means multitasking ٲسۍ نہٕ یِم کینٛہہ أزکٮ۪ن کمپیوٗٹرن ہٕنٛدۍ پٲٹھۍ، ٹھیٖک؟ تہٕ اِنپُٹ اوس بیس آسان کَتھ پٮ۪ٹھ؟ پنچ کارڈس تہٕ پیپر ٹیپس پٮ۪ٹھ۔ مینٕز اِنپُٹ ڈِوایس کٕم ٲسۍ یوٗز گژھان اَتھ منٛز؟ Punching cards and paper tape۔ ٹھیٖک، یِم چھِ کینٛہہ پویِنٛٹٕس فٔسٹ جنریشن کمپیوٗٹرس مُتعلِق۔ کیٛاہ کیٛاہ تھوٚو تۄہہِ یاد؟ اکھ ہسا چھُ فٔسٹ جنریشن کمپیوٗٹر پیٖریڈ 1946 ٹُو 1959۔ اَتھ منٛز ہسا ٲسۍ گژھان ویکیوٗم ٹیوٗبٕس یوٗز۔ فٔسٹ جنریشن کمپیوٗٹر ہسا اوس سکسیسفُل یُس اوس، سُہ اوس Electronic Numeric Integrated and Calculator، یَتھ أسۍ ENIAC تہِ چھِ وَنان۔ باقٕے ایگزامپل تہِ چھِ ییٚتھَس دِتھ کہِ یہِ بیٚیہِ کیٛاہ ووٚن اَسہِ؟ یہِ ہسا اوس، ویکیوٗم ٹیوٗبٕس ٲسۍ اس لیے یوٗز گژھان تِکیٛازِ یِمے یوت ٲسۍ تَمہِ ساتہٕ ایویلیبل تِمن الیکٹرانک کمپوننٹ تَمہِ ساتہٕ مارکیٹس منٛز۔ تہٕ یہِ ہسا چھُ کیلکولیشن کران مِلی سیکنڈن منٛز۔ تہٕ پروگرامِنگ لینگویج یۄس یوٗز چھِ گژھان اَتھ منٛز، سۄ چھِ مِشیٖن لینگویج گژھان یوٗز، ٹھیٖک؟ تہٕ بیٛاکھ چیٖز کیٛاہ چھُ تۄہہِ تھاوُن یاد کہِ اَمہِ ساتہٕ ہسا ٲسۍ یَتھ اِنپُٹ یا یَتھ کیٛاہ چھِ وَنان، یَتھ آوُٹ پُٹ خٲطرٕ ٲسۍ یوٗز گژھان پنچِنگ کارڈس تہٕ پیپر ٹیپ، ٹھیٖک؟ پٔکِو وٕچھو سیکنڈ جنریشن کمپیوٗٹرٕکۍ فیٖچٲرٕس کیٛاہ ٲسۍ۔ تہٕ ییٚلہِ أسۍ سیکنڈ جنریشن کمپیوٗٹرن مُتعلِق کَتھ چھِ کران، یِہُنٛد پیٖریڈ چھُ 1959 ٹُو 1965۔ تہٕ اَتھ منٛز ٲسۍ یِم ویکیوٗم ٹیوٗبٕس گٔے، تِم گٔے رِپلیس باے ٹرانزسٹٲرٕس، ٹھیٖک چھا؟ ٹرانزسٹٲرسو کٔرۍ رِپلیس کٕم؟ Vacuum tubes. ییٚتھَس چھِ اِمیج تہِ ہٲیِتھ کہِ ٹرانزسٹٲرٕس کیُتھ چھُ آسان، ٹھیٖک چھا؟ تہٕ ایگزامپلز کٕم کٕم چھِ اَتھ منٛز؟ Honeywell 400، IBM 7094 CDC and all that, UNIVAC 1108۔ ییٚتھَس چھُ تۄہہِ اَکھ خاص خیال تھاوُن، یوٗنِویک اوس ہُتہِ تہِ ایگزامپل فٔسٹ جنریشنَس منٛز، اگر تُہۍ ییٚتھَس وٕچھِو فٔسٹ جنریشنَس منٛز، مگر ییٚمہِ ساتہٕ اگر یوٗنِویکَس سۭتۍ بیٛاکھ نمبر آسہِ کینٛہہ، تیٚلہِ چھُ یہِ سیکنڈ جنریشن کمپیوٗٹر، یہِ تہِ چھُ تھاوُن تۄہہِ یاد۔ فٔردر مور وٕچھو أسۍ کیٛاہ کیٛاہ چھِ فیٖچٲرٕس اَتھ منٛز، ایڈوانٹیجز کیٛاہ ٲسۍ سیکنڈ جنریشن کمپیوٗٹرس۔ ییٚلہِ زن ٹرانزسٹرس یوٗز گٔے instead of vacuum tubes, size گوٚو الیکٹرانک کمپوننٹُک پانے کم، آٹومیٹکلی گوٚو سُہ ڈِکریٖز، ییٚمہِ سۭتۍ زن اکھ یۄس یِم کیٛاہ سایز گوٚو as compared to first generation computers کم۔ امہِ سۭتۍ کیٛاہ گوٚو بیٚیہِ؟ لیس اینرجی گٔے کنزیوٗم، مطلب ہیٖٹ گٔے نہٕ زیادٕ جنریٹ کینٛہہ۔ اسمبلی لینگویج تہٕ پنچ کارڈ سۭتۍ ٲسۍ یوٗز گژھان اِنپُٹ خٲطرٕ، سٹل ٲسۍ گژھان پنچنگ کارڈ سۭتۍ یوٗز کمہِ خٲطرٕ؟ اِنپُٹ خٲطرٕ۔ تہٕ یِمن اوس کاسٹ، یہِ ٲس سیوٚدُے کتھا، ییٚمہِ ساتہٕ نٔو نٔو ٹیکنالجی چھِ یِوان، کاسٹ تہِ چھُ رِڈیوٗس گژھان تہٕ ایفِشنسی تہِ چھِ اِنکریٖز گژھان۔ کاسٹ گوٚو reduce than first generation, better speed ٲس، calculate data in micro seconds. ییٚتھس کیٛاہ ڈِفرنس تھوٚو تۄہہِ یاد؟ فٔسٹ جنریشنس منٛز اوس مِلی سیکنڈس، تہٕ یتھ منٛز سیکنڈ جنریشنس منٛز کیٛاہ گوٚو کنوٲٹ یہِ؟ کمپیوٗٹیشن کتھ ٹایمس منٛز ٲس گژھان؟ مایکرو سیکنڈس منٛز، ٹھیٖک چھا؟ تہٕ better portability as compared to first generation computers. Portability گوٚو یِہوٚے کہِ اَکہِ جگہ پٮ۪ٹھ بیٚیِس جگہس پٮ۪ٹھ نیُن وغیرہ، ٹھیٖک؟ تہٕ however they were hugely superior to the vacuum tubes, making computer smaller, faster, cheaper and less heavy on electricity use. They still relied on punched cards for input and print outs. تی ووٚن اَسہِ وٕنۍ تہِ، ٹھیٖک؟ This was all about second generation computers. ؤلِو وٕچھو تھٲڈ جنریشن کمپیوٗٹرس کٕم وٕچھو۔ تھٲڈ جنریشن کمپیوٗٹرن منٛز گوٚو ٹرانزسٹرز گٔے replace by ICs, integrated circuits. IC کٔمۍ کٔر اِنوٮ۪نٹ؟ رابرٹ نویسی تہٕ جیک کیلبی 1958 ٹُو 1959 منٛز۔ ٹھیٖک، Robert Noyce and Jack Kilby. These computers were based on integrated circuits. تی ووٚن اَسہِ کہِ پیٖریڈ کُہُنٛد کیٛاہ اوس یِہُنٛد؟ 1965 ٹُو 71، 71 تامَتھ، ٹھیٖک۔ تہٕ IC was a single component containing number of transistors. IC کیٛاہ ٲس؟ اَتھ منٛز ٲسۍ آسان ملٹِپل ٹرانزسٹرز أکسٕے منٛز، أکسٕے کمپوننٹس منٛز۔ تہٕ کینٛہہ ایگزامپل یِم چھِ تھٲڈ جنریشن کمپیوٗٹر منٛز، تَتھ منٛز چھُ یِوان PDP-11 چھُ، ICL 2900 چھُ، IBM 360، IBM 370، یِم چھِ ایگزامپل تھٲڈ جنریشن۔ ؤلِو وٕچھو ایڈوانٹیجز کیٛاہ ٲسۍ اَتھ کمپیرزن، اگر أسۍ فٔسٹ تہٕ سیکنڈس سۭتۍ کرو، کیٛاہ کیٛاہ اوس تَمہِ کھۄتہٕ علاوٕ۔ سیوٚدُے کتھا، یہِ بیٚیہِ سۄے کتھ کہِ یِم ہسا ٲسۍ cheaper as compared to second generation computers، یِم ہسا ٲسۍ فاسٹ تہٕ reliable. Use of IC in the computer provides the small size of the computer, size گوٚو پانے reduce. IC not only reduce the size of the computer but it also improves the performance of the computer as compared to previous computers. بالکل ٹھیٖک، پرفارمنس گٔے increase as compared to first and second generation. This generation of computer has big storage capacity. Storage گٔے آٹومیٹکلی انکریز کہِ أسۍ ہٮ۪کہٕ ہاو واریاہ ڈیٹا سٹور کٔرِتھ اَتھ منٛز۔ تہٕ أتھۍ منٛز تھٲڈ، ییٚتھس چھُ یہِ اکھ پوینٹ امپارٹنٹ، تھٲڈ جنریشن کمپیوٗٹرن منٛز کیٛاہ گوٚو؟ ماوُس تہٕ کیٖبورڈ یوٗز ایز اِنپُٹ۔ بیٚیہِ فٔردر مور، آپریٹنگ سسٹم ہسا ٲسۍ گژھان use for better resource management, concept of time sharing and multiple programming گوٚو انٹروڈیوس تھٲڈ جنریشن کمپیوٗٹرس منٛز، multi program, multi tasking and all، ٹھیٖک۔ These computers reduce the computational time from micro seconds to nano seconds. وۄنۍ چھُ یاد تھاوُن، گۄڈٕنِکِس منٛز فٔسٹ جنریشنس منٛز مِلی سیکنڈ، دوٚیمِس منٛز مایکرو سیکنڈز تہٕ تھٲڈس منٛز۔ تو these computers reduce the computational time from micro seconds to nano seconds. کیٛاہ؟ وٕچھ سا، ییٚتھس ہسا یَتھ جنریشن، یۄس اَسہِ تھٲڈ جنریشن چھِ، اَتھ منٛز گوٚو مایکرو سیکنڈ پٮ۪ٹھ نینو سیکنڈن منٛز گٔے سٲنۍ کٲم کمپیوٗٹرس پٮ۪ٹھ۔ میٖنٕز کہِ گۄڈٕنِکِس منٛز وٕچھوٕ تۄہہِ مِلی seconds first generation, second generation منٛز مایکرو سیکنڈز اینڈ تھٲڈ جنریشنہِ منٛز کیٛاہ وٕچھ اَسہِ؟ تھٲڈ جنریشنہِ منٛز وٕچھ اَسہِ نینو سیکنڈز۔ ٹھیٖک چھا؟ کوٚت وٲتۍ أسۍ؟ تھٲڈ جنریشن کمپیوٗٹرس پٮ۪ٹھ۔ ٹھیٖک، یِم پوینٹ تھٲیِو تُہۍ یاد ییٚتھس یَتھ مُتعلِق، تھٲڈ جنریشن کمپیوٗٹرن مُتعلِق۔ کلیئر آسہِ یوٚتامَتھ؟ ایٖزی چھُ بالکل، چھِ تھیوری یاد چھِ تھاوٕنۍ سِمپلی۔ ٹھیٖک، فٔردر مور وٕچھو أسۍ فورتھ جنریشن کمپیوٗٹرس منٛز کیٛاہ کیٛاہ آو۔ فورتھ جنریشنُک ٹایم پیٖریڈ یُس چھُ 1971 ٹُو 1980۔ ییٚتھس وَنہٕ بہٕ تۄہہِ اکھ پوینٹ اکھ، یُس واریاہ کنفیوٗزِنگ چھُ واریاہن بُکس یا چھِ میکزِمم بُکس چھِ وَنان کہِ فورتھ جنریشن کمپیوٗٹر ہسا چھُ پیٖریڈ، یُس ٹایم پیٖریڈ چھُ 1971 ٹُو 1980۔ مگر اگر تُہۍ ڈِفرنٹ ویب سایٹن پٮ۪ٹھ تہِ وٕچھِو، جنریشنز آف کمپیوٗٹرن پٮ۪ٹھ مُتعلِق پٔرِو، تَتہِ چھُ یِوان 1971 ٹُو 2010 تام فورتھ جنریشن، 2010 پٮ۪ٹھ چھُ فِفتھ جنریشن۔ مگر یُس موسٹ سٹینڈرڈ چھُ یا یِم سٹینڈرڈ سورسز چھِ، بُکس چھِ، تِمن منٛز چھُ لیکھِتھ 1971 ٹُو 1980 ہسا چھُ فورتھ جنریشن۔ تَتہِ پٮ۪ٹھ آنوٲرڈس آز تام چھُ فِفتھ جنریشن کمپیوٗٹر۔ أسۍ تھاوو فی الحال وۄنۍ یِہوٚے اکھ یاد، ٹھیٖک چھا؟ 1971 ٹُو 1980 ہسا چھُ فورتھ جنریشن کمپیوٗٹر پیٖریڈ۔ تہٕ یا یَتھ ٹیکنالجی منٛز ہسا، یَتھ یۄس فورتھ جنریشن کمپیوٗٹر، اَتھ منٛز کیٛاہ گوٚو رِپلیس؟ اَتھ منٛز گٔے یِم ICs ٲسۍ، تِم گٔے replace by micro processors. Microprocessor is used in a computer for any logical or arithmetic operations, functions, ٹھیٖک، اِن اینی پروگرام۔ تہٕ بیٛاکھ چیٖز گوٚو یَتھ منٛز introduce graphical user interface, GUI۔ Graphical user interface وَنہٕ بہٕ تۄہہِ یِتھ پٲٹھۍ، اگر پٔتِم تہٕ اَمہِ برٛونٛٹھِم جنریشن کمپیوٗٹر، تَتھ منٛز آسہِ کمانڈ بیسٕڈ آسہِ تِم، میٖنٕز یورٕ دِیِو تُہۍ کمانڈ کہِ ٹایپ اوس گژھان، ڈسپلییَس پٮ۪ٹھ گژھِ ہا سُہ مطلب صرف یہِ تُہۍ لیکھِو، تی یی ہا تَتہِ۔ کمانڈو تھرٛوٗ اوس آپریٹ گژھان۔ مگر یُس یہِ گرافِکل یوٗزر انٹرفیس، مطلب گوٚو تُہُنٛد موبایل فون چھُ آز، تۄہہِ چھُ آیکنز اَتھ پٮ۪ٹھ، فولڈرز چھِ آسان تُہنٛدٮ۪ن کمپیوٗٹرن منٛز یا وغیرہ، اَتھ منٛز یہِ گوٚو فورتھ جنریشن کمپیوٗٹرس منٛز انٹروڈیوس، ٹھیٖک۔ ایگزامپلز چھِ اَمچہِ IBM 34341، DEC 10، StarDisk، PUP 11 and so on، ٹھیٖک۔ تہٕ فٔردر وٕچھو أسۍ اَتھ منٛز کیٛاہ کیٛاہ چھِ، ایڈوانٹیجز کیٛاہ کیٛاہ چھِ۔ Fastest in computation and size get reduced as compared to the previous generation of computers۔ بالکل تی۔ Heat generated is negligible، مطلب وۄنۍ یۄس ہیٖٹ ٲس جنریٹ گژھان، سۄ ٲس نیگلیجِبل، نیگوشیبل، ٹھیٖک۔ Small in size as compared to the previous generation computers۔ Less maintenance ہسا ٲس رِکویٲرڈ۔ مینٹین کرنہٕ خٲطرٕ اوس نہٕ زیادٕ، یُس گۄڈٕنِچ جنریشن ٲس، تَتھ اوس مینٹین کرنہٕ خٲطرٕ واریاہ، مطلب، ایفٲرٹس پٮ۪وان اَسہِ لاگٕنۍ۔ یَتھ منٛز چھُنہٕ زیادٕ مینٹیننس رِکویٲرڈ اَسہِ کینٛہہ۔ All types of high level language can be used in this type of computer, like C, Fortran, COBOL, Pascal، یِم ہسا گٔے انٹروڈیوس یَتھ منٛز، فورتھ جنریشن کمپیوٗٹرن منٛز ہسا گٔے یِم یوٗز، ٹھیٖک چھا؟ ہوپ تۄہہِ آسہِ سمجھ آمُت۔ تہٕ یہِ مایکرو پروسیسر چھِ چِپ، یہِ ییٚتھ ہسا اِمیج ہٲیِتھ تۄہہِ۔ ؤلِو وٕچھو فِفتھ جنریشن کمپیوٗٹرس منٛز کیٛاہ کیٛاہ چھُ۔ فِفتھ جنریشن کمپیوٗٹرس منٛز گوٚو انٹروڈیوس مینلی، ہسا چھُ، یہِ چھُ وٕنکیٚس کرنٹ پیٖریڈ یُس چلان چھُ اَسہِ، یَتھ منٛز چھُ مین یُس سُہ چھُ آرٹیفِشل انٹیلیجنس یا روبوٹکس ؤنِو تُہۍ، ٹھیٖک چھا، مشیٖن لرننگ اینڈ آل، یِم گٔے انٹروڈیوس یَتھ منٛز اَسہِ فِفتھ جنریشن کمپیوٗٹرس منٛز۔ The aim of fifth generation computers is to make a device which could respond to natural language input and are capable of learning and self organization. Google Assistant چھُ تُہۍ وٕنکیٚس یوٗز کران، تٔمِس چھُ تُہۍ کینٛہہ وَنان، یا سِری چھُ، ٹھیٖک، یہِ چھُ سورُے آرٹیفِشل انٹیلیجنسس پٮ۪ٹھ یا نیچرل لینگویج پروسیسنگ چھُ گژھان، ٹھیٖک چھا؟ ڈایریکٹلی چھُ تُہۍ ہٮ۪کان کمنِکیٹ کٔرِتھ وِد your mobile phone یا وِد your devices, یہِ تُہۍ أمِس ؤنِو، تی چھُ یہِ اورٕ ریسپانس تہِ دِوان۔ گوٚو، یہِ چھُ سورُے یِوان کَتھ منٛز؟ فِفتھ جنریشن کمپیوٗٹرس منٛز۔ مگر یَتھ اگر تُہۍ وٕچھِو گۄڈٕ پٮ۪ٹھٕ، بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ، گۄڈٕنِکِس منٛز ٲسۍ ویکیوٗم ٹیوٗبٕس فٔسٹ جنریشن کمپیوٗٹرس منٛز، سیکنڈ منٛز ٹرانزسٹر، تھٲرڈ IC، ژوٗرمِس منٛز مایکرو پروسیسرس، پوٗنٛژمِس منٛز کیٛاہ چھُ؟ ULSI، ultra large scale integration technology, resulting in the production of microprocessor chips. أکسٕے چِپہِ منٛز tens of millions of electronic components چھِ یوٗز گژھان۔ تہٕ ایگزامپل کم کم چھِ؟ ڈیسک ٹاپ چھُ، لیپ ٹاپ چھُ، note book, ultra book, Chrome book, palm top, tablets and all that, یِم چھِ سٲری یِوان کَتھ منٛز؟ فِفتھ جنریشن کمپیوٗٹرس منٛز، ٹھیٖک چھا؟ تہٕ یہِ اوس أزکِس لیکچرس مُتعلِق، یَتھ منٛز کوٚر اَسہِ cover different generations of computers. ییٚلہِ أسۍ ٹاک چھِ کران، مطلب ییٚلہِ أسۍ کَتھ چھِ کران generations of computers, we are talking about the electronic computers، ٹھیٖک چھا؟ تہٕ یَتھ منٛز وٕچھ اَسہِ ڈِفرنٹ جنریشنز کیٛاہ کیٛاہ پراپرٹیٖز چھِ، کیٛاہ کیٛاہ اوس یوٗز گژھان ڈِفرنٹ جنریشنن منٛز، تہٕ ڈِفرنٹ ایگزامپلز وٕچھ اَسہِ۔ تہٕ وۄنۍ چھِ تُہنٛدِس کمپیوٗٹر سکریٖنَس پٮ۪ٹھ یہِ ووٚن اَسہِ آلریڈی، یَتھ ملٹی میٖڈیا گوٚو فِفتھ جنریشن کمپیوٗٹرس منٛز، یہِ پویِنٹ گٔے مےٚ مٔشِتھ، multimedia features like videos, audios and all that، ٹھیٖک، انٹریکٹِو سیشنز، یِم گٔے انٹروڈیوس کَتھ منٛز اَسہِ؟ فِفتھ جنریشن کمپیوٗٹرس منٛز۔ ڈِفرنٹ سایزن منٛز یوٗنیٖک فیٖچرز چھِ یِوان اَسہِ، باقٕے وغیرہ، یِم ٲسۍ اَتھ منٛز ایڈوانٹیجز۔ تہٕ وۄنۍ چھِ أزکِس ٹاپِکس رِلیٹڈ تُہنٛدِس کمپیوٗٹر سکریٖنَس پٮ۪ٹھ یِم ژور کوسچن، یِہُنٛد آنسر ؤنِو تُہۍ کمنٹ سیکشنس منٛز۔ تہٕ یِم چھِ بالکل تی یہِ اَسہِ کور کوٚر لیکچرس منٛز، ٹھیٖک چھا؟ تہٕ شُکریہ تُہُنٛد یہِ لیکچر وٕچھنہٕ خٲطرٕ۔ ؤلِو مِلو بیٚیِس لیکچرس منٛز، یَتھ منٛز أسۍ کرو کَتھ components of computer, means input devices, output devices، کیٛاہ کیٛاہ چھُ تَتھ منٛز، ٹھیٖک چھا؟ شُکریہ۔ اگر تۄہہِ ویٖڈیو پسنٛد آوُ، سبسکرایب کٔرِو چینل۔ سٲنۍ ایفٲرٹس، اَسہِ میلہِ اَمہِ سۭتۍ موٹِویشن تُہنٛدِ خٲطرٕ بیٚیہِ بیٚیہِ کنٹینٹ کریٹ کرنہٕ خٲطرٕ۔ تہٕ اگر تُہۍ باقٕے پلے لسٹ، اگر تُہۍ باقٕے لینگویج منٛز چھِو وٕچھِنۍ یہِ ہسا یِم videos like Word, Excel, PowerPoint، یِم چھِ اَسہِ کٔرمٕتۍ، باقٕے پلے لسٹ کٔرِو تُہۍ چیک، تَتھ منٛز کٔرۍ أسۍ کور with MCQs۔ Thank you for watching this video. Thank you.